دِیِو مےٚ رۄخصت میانہِ بٲے جانو، مےٚ چھُ وٲرِو سٮ۪ٹھاہ دوٗر۔ دوٗرِ ہا ییٖزٮ۪م لگیو بٲے جانو، دِیِو مےٚ رۄخصت میانہِ بٲے جانو، مےٚ چھُ وٲرِو سٮ۪ٹھاہ دوٗر۔ دوٗرِ ہا ییٖزٮ۪م لگیو بٲے جانو۔ نو پاپو، ژےٚ ووٚنتھا اَوَے یہِ دَپنہِ کٲم چھے پانسٕے ہیٚنۍ مَٹہِ۔ نو یِمو گُلنیو مےٚ عذابن شذاب کوٚر تِلہٕ گۄگُل وَٹان وَٹان۔ نو بہٕ گٔیاوسا تِمن دَپنہِ کِنہٕ بہٕ گٔیاوس تِمن کامہِ سادنہِ؟ نو ژٕ چھُکھا تیٚلہِ اَوَے پیوٚمُت أتی معشوق راے، ژٕ نے اَندر تہِ ژاوُکھ برابر، یُتھ عذابن شذاب کوٚرہِیو۔ اَدٕ ژےٚ پَزِ نا تِمن وَنُن بہٕ چھُس دَپٕنۍ وول، بہٕ نا چھُس سادن وول۔ ییٚلہِ نہٕ زبانٕے ٲسٕے، زبان ٲسٕے نہٕ ژےٚ۔ ہتو پاپو، اکہِ لٹہِ کیٛاہ، مےٚ وَنیٛاو تِمن 10 لٹہِ، مگر تِمو مون نہ میٲنۍ کتھ۔ تِمو دوٚپ، یہِ گوٚو 10 لٹہِ سال کھیوٚمُت، اگر ژٕ وٕنکٮ۪ن یتھ گٹہٕ کارس منٛز اَسہِ سادٮ۪کھ۔ ہتو تِمو مےٚ عذابن شذاب کوٚر۔ اکھتُے کھٔژٕس شرارت، تِمو کٔر تٔمِس زنانہِ یِژھ ٹاپھ، یِژھ ٹاپھ، ژےٚ کیٛاہ ونے بہٕ؟ مےٚ ژاو پتہٕ ہٲبتھ، مےٚ تہِ نرمو تٔتھۍ سۭتی کمبر، یوٚتس تام مےٚ وۄنۍ کمرس تہِ دگ کٔرٕن۔ اہن وۄنۍ بہٕ کیٛاہ کرے، مام چھُ چون لگہِ۔ وۄنۍ ؤنۍزِ یہِ کتھ ماجہِ۔ وۄتھ اژ اندر، أنٛدرٕ کنہِ ونُس۔ ہتو پاپو، چٲنۍ رشتہٕ دار چھےٚ کم کینٛہہ۔ چٲنۍ تٔمۍ پِتٕر بٲے ہلال زۄمبن مےٚ ترٛٹھ وٲج تتہِ۔ تٔمۍ تہِ لوٚگ تیُتھ تیُتھ بکواس کرُن، بہٕ چھَس دپان دۄن وۄنۍ ہیوٚو سالس یُن، سُہ دپان کیازِ یِمو زٕ، أسۍ انو ہمساے لڑکہٕ ژور تہِ سۭتۍ، بیٚیہِ انوکھ ہے پنٕنۍ رشتہٕ دار تہِ۔ ہتو تِم نہ یورٕچ کتھٕے مانان، تِمے چانہِ کھۄتہٕ بدتر چھِ گٔمٕتۍ تیزرس منٛز۔ نو وۄنۍ تِمے میٲنۍ رشتہٕ دار چھِ، مٲلِس آس یزتھ تھاوان، نو تِم ییٖتن نفر ژور علاوٕ، پتہٕ کیٛاہ گوٚو؟ ادٕ یِن تیٚلہِ ہُم ماجہِ ہٕنٛدۍ رشتہٕ دار تہِ پانٛژھ پانٛژھ، 10 10۔ تیٚلہِ کتھ چھِکھ ونان تِم گژھن اکوے اکوے یورٕ یُن، یِن تِم زٕ آسنو تہٕ بہٕ ژھٕنوکھ ییٚتہِ کٔڑِتھ۔ ییٚلہِ چٲنۍ رشتہٕ دار گٔے پانٛژھ پانٛژھ، 10 10، یِن تیٚلہِ تِم تہِ زٕ زٕ، پانٛژھ پانٛژھ، 10 10۔ اچھا ووت گوٚبُر، مہ لاگ وۄنۍ اتٮ۪ن زیادٕ داستان۔ ووت أنٛدرٕ کنہِ چےٚ چاے کپ، نو ژےٚ نے چھے کتھ کرنس سُمبتھ تِمو توٚمُت رفتار۔ ووت تھوٚد، ماجہِ نا ؤنۍزِ وۄنۍ یہِ داستان۔ کھیوٚو کتھٕے، خٲلی ؤنۍزِ سُہ پنُن أمِس بٲے سٕنٛز کتھ۔ ینہٕ وۄنۍ أمِس میٲنِس أمِس پِترِس بٲے سُنٛد وۄنۍ آسہِ أمِس، أمۍ سُنٛد کھیٚیہِ زِ کتھٕے۔ نو ژےٚ گوٚوُکھ پاپو کلہٕ۔ اہن پننٮ۪ن رشتہٕ دارن چھُکھ وُڑُن کران تہٕ تٔمۍ سٕنٛدۍ رشتہٕ دار گٔے ہُہ تہٕ یہِ۔ بہٕ وَنس گۄڈٕ چونُے، ادٕ وَنس تٔمۍ سُنٛد۔ اتو مےٚ نا چھُ اندر اژُن لایق ہٮ۪کتھ تھوٚو تِمو۔ تو بہٕ چھُسا ہٮ۪کان پٔکِتھ؟ تو بہٕ یوٚتس تام اوس قدمہٕ قدمہٕ، مےٚ 50 تام کٔڑ یوٚتس تام۔ اتو خدایا، نو مےٚ نَے روٗزمٕژ شۄنٛگُن سُمبتھ ہٮ۪کتھ، تو یِمو کُس حسبِ حال کوٚر مےٚ یہِ؟ اگر یُتھُے حسبِ حال یِمن دپن والٮ۪ن سۭتۍ کوٚرُکھ، مےٚ چھُنہٕ باسان کانٛہہ بوٚڑ دپنہِ گژھنہِ اکھ أکِس۔ یہِ مۄکلیو کارٕے، مےٚ باسان یہِ تہِ چھُ بِہارنی پٮ۪ٹھ ترٛاوُن۔ نو معشوق راے، ژٕ کیٛازِ یِم وٮ۪داکھ دِوان؟ یژھانٕے چھو، نو ژےٚ زن تۭر کھٔژمٕژ۔ نو خلق ہے دپنہِ گژھان تہٕ تِمے یِوان اورٕ دٕردان ہی۔ نو ژےٚ چھُے وٕسواس پھٹان، یژھانٕے چھو۔ نَے موج کیٛاہ وَنَے پَنٕنۍ حال، نَے مےٚ نَے شۄنٛگُن لایق روٗدُس، نَے مےٚ نَے رفتارٕے تھوٚک، مےٚ أکسٕے لڑکانہِ چھُ لگان۔ بہٕ چھُس دَپان شۄنٛگَے تہٕ شۄنٛگہٕ کِتھ کٔنۍ؟ وۄنۍ کوٗتاہ وَنَے تہٕ کیٛاہ وَنَے؟ وۄنۍ وَن تہٕ تۄہہِ کیٛاہ کوٚروٕ آز دۄہَس؟ ہَتَے مےٚ توتہِ گَرَن ژورَن پانٛژَن پرٛوژھ، بیٚیہِ سوٗد مٮ۪کھ تہٕ مےٚ کٲم تہِ ہیٚژٕکھ، وۄنۍ کیٛاہ کَرٕ؟ اَہنہٕ باسیو مےٚ چانہِ اَمہِ بٕتھِ تَلہٕ، ژےٚ وٕسواس چھے پھٹان خطرناک۔ وۄنۍ وَن تہٕ یہِ کٲم کیٛاہ ہیٚژی ژےٚ ییٖژاہ؟ ہَتو ژٕ اوسکھا تِمن سادنہِ گوٚمُت کِنہٕ دَپنہِ؟ نَے موج، ژےٚ چھے پَیی بہٕ گٔیاوُس گَرِ، درٛایاوُس دَپنہِ، مگر مےٚ ما ٲس تَتہِ پَے مےٚ ہیٚن تَتہِ کٲم۔ اَتے گَرِچ کٲم ترٛایَم یِمن بِہارٮ۪ن پٮ۪ٹھ، مگر بہٕ لوٚگُس تِمو پھٹہٕ پُکارے ہیوٚتام، مےٚ سٲرٕے کٲم ہیٚژ تِمو۔ تہٕ مےٚ ترٛٹھ وٲج، مےٚ أکسٕے لڑکانہِ دِژٕن وۄنۍ دَگ دٲرِتھ۔ وۄنۍ کَر تہٕ مےٚ گۄڈٕ نوٗنہٕ مٲلِش، پَتَے چھُ سہل۔ نو لگی بہٕ گٔیَس پانہٕ نوٗنہٕ مٲلشہِ لایق۔ ہتو بہٕ اوسُس سُہ پٮ۪ٹھ توٚمُل ژھٹان، اکھتُے یِمو ہمسایو منٛز آو مکان سادنہِ۔ مےٚ چھُ پانہٕ کمرس لگان لگہِ، اَمے خانٛدرٕ خٲطرٕ ژھٹیٛاو مےٚ توٚمُل سیر 5-10۔ وۄنۍ کیٛاہ کَرٕ لگہِ؟ ژٕ وَن تہٕ یہِ کٲم کٔمۍ ہیٚژٕے ژےٚ ییٖژاہ، ژٕ چھُکھ یوٗتاہ پشیمان گوٚمُت؟ ہتے مےٚ پیٚیہِ سٲری ہی، گرن دۄن گوٚوُس دپنہِ گۄڈنٮ۪تھ، تِموٕے ہیٚژٕم زیادٕ کٲم۔ ہتے گوٚو چون ہُہ بوے، تٔمے ترٛٹھ وٲجِم تِلہٕ گۄگُل ساران ساران، دوٚپُن، "یتھ بناوو بنہٕ، یتھ چھُ روٗد پٮ۪وان، یہِ گژھِ نتہٕ خراب۔" پتہٕ گوٚوُے ہُہ ہلال زوم ہُمِس مٲلۍ سُنٛد پیٚتٕر بوے۔ ہتے تٔمِس چھِ یورٕ اکھ کتھ ونان تہٕ سُہ چھُ تورٕ بدل کتھ ونان۔ دوٚپُن، "تۄہہِ کٔمۍ ووٚنوٕ تیٚلہِ سال کرُن، ییٚلہِ نہٕ تُہۍ ؤنِو سارنٕے ہمساے ومساین زیو کپٲرۍ؟" ہتے وۄنۍ کیٛاہ ونہٕ بہٕ؟ ادٕ تٔمِس دٔپۍ زِ، "ہلال زوم، بس ژےٚ کیٛاہ چھی پننہِ جایہِ اِرادہ وِرادہ؟ ژےٚ ما چھی پَے ہیوٚر رحمان چھِ یوٗت بٔڑ مۄہنیو تہٕ یہِ تارِ سورُے پنجابُک یہِ توٚمُل تہٕ سُہ دِیہِ اَسہِ رٔنِتھ؟ تی چھِ سۄ غرض ہمساین سالس۔ تِمن چھُ پانس خطرٕ۔ تِمے دوٗر دراز رشتہٕ دار نہ، تِم گٔیہِ نزدیٖکٕکۍ رشتہٕ دار۔ تٔمِس اوس بیٚیہِ وُمرِ تگان یِمے پھکلت کران۔ ہتو یی ہن پنٕنۍ بٲژ زٕ، تٔمۍ لوگُے گۄڈٕنیتھ ونُن ہم۔